مگر مےٚ پزِ تعاونوا علی البر والتقوی ہس تحت بیٚیہِ سُہ حدیث ملحوظ تھٲوِتھ یُس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اذا مات الانسان انقطع عنه عمله الا من ثلاثة۔ حسن پٲریُک، حسن پٲریُک، ٲروٕنیُک، زٔبِل پٲریُک، یا دٔچھِنۍ پٲریُک یا کھووُرۍ پٲریُک مسلمان ییٚلہِ موتس سۭتۍ ملاقات کرن، عمل کرٕنۍ چھِ منقطع گژھان۔ کوئی عمل مرنے کے بعد ایک بندہ اور ایک بندی نہیں کر سکتی۔ کٕہٕنۍ عمل ہیٚکہِ نہٕ اکھ بندٕ یا بندی کٔرِتھ، ییٚلہِ أمِس موتس سۭتۍ چھُ پٮ۪وان ملاقات کرُن۔ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یژھان مرنہٕ پتہٕ تہِ گژھن میٲنۍ اعمال جٲری و سٲری روزٕنۍ، بہٕ گژھٕ آسُن قبرِ اندر، مےٚ گژھِ میلُن اعمالن ہُنٛد اجر و ثواب۔ بہٕ گژھٕ سُہ کُل دیُن، ییٚمہِ کُلیُک مٮ۪وٕ مےٚ صرف دُنیاہس اندرٕے یوت حٲصِل گژھِ نہٕ کینٛہہ، مےٚ گژھِ قبرِ اندر تہِ امہِ کُلیُک مٮ۪وٕ گژھُن حٲصِل، مےٚ گژھِ محشرس اندر تہِ امہِ کُلیُک شہجار میلُن۔ پروردگارا، یِہوٚے کُل کر ونن وٲلِس تہٕ بوزن والٮ۪ن عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن احباب و اقاربن عطا۔ اتھ کُلِس چھُنہٕ ززُر زانٛہہ، اتھ کُلِس چھُنہٕ پتہٕ جڑُک موسم نال ولن وول زانٛہہ، یہِ کُل چھُنہٕ ہۄکھن وول زانٛہہ۔ اتھ کُلِس چھُنہٕ مٮ۪وٕ کُنہِ ساتہٕ کم گژھان، چاہے بارش آسمان سے برسی یا نہ برسی، چاہے بارش نازل ہوئی یا نہیں ہوئی، چاہے یہاں پہ ہم نے کھاد ڈالی یا نہ ڈالی، چاہے ہم نے اس پودے کو یہاں پہ پانی دیا یا نہ دیا، لیکن یہ کُل چھُ ہر وقت سرسبز و شاداب۔ فرماوان، ترٛیٚیہِ قٕسمٕکۍ اعمال چھِ روزان مرنہٕ پتہٕ جٲری۔ یِم کُلۍ تھٲیِو تُہۍ تہِ دِتھ، بہٕ تہِ دِتھ، انشاءاللہ۔ تھاوا؟ يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. وقال النبي صلى الله عليه وسلم: القرآن حجة لك أو عليك. وقال عليه الصلاة والسلام: أبشروا بهذا القرآن فإن طرفه بيد الله وطرفه بأيديكم فتمسكوا به فإنكم لن تهلكوا ولن تضلوا بعده أبدا. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ وہ تھے زمانے میں معزز مسلمان ہو کر، اور تم خوار ہوئے تارکِ قرآن ہو کر۔ اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ بے شمار درود و رحمت، درود و عظمت، درود و برکات۔ درسگاہ سبیل الرسول، سٲری پٔرِو صلی اللہ علیہ وسلم، کہِ سالانہٕ پروگرام کہِ وساطت چھِ ذمہ داران، والدین، طلباء، طالبات، اساتذہ کرام تہٕ علم دوست انسان مسجد شریف کِس دوٚیمِس منزلس منٛز وٕنکیٚنس جمع۔ مجلس چھِ وقتہٕ لحاظ تہِ مختصر اور عظمت لحاظ چھِ سٮ۪ٹھاہ عظیٖم۔ کیازِ دۄہا بنیو مدینہ شریف کِس أکِس تھٔدِس مقامس پٮ۪ٹھ نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ أطام من أطم المدینہ، مدینہ کیو تھزو مقامو یِموٕے منٛز چھِ اکھ مقامہ، أتھۍ پٮ۪ٹھ چھِ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتے پٮ۪ٹھ پوٚرُکھ واز۔ تُہۍ تھٲیزیو بُزرگ، بیٚیہِ یِم بجہِ کورِ چھِ، یِم تھاین مےٚ کُن توجہ۔ اتے ووٚنُکھ، میٲنۍ آواز بوزن والیو، تۄہہِ چھُوا تہِ بوزنہٕ یِوان یہِ بہٕ چھُس وٕچھان؟ یِمو کوٚر عرض، أسۍ نہ حض چھِ کِہیٖنۍ وٕچھان، یہِ تۄہہِ چھُ نظرِ یِوان، اَسہِ چھُنہٕ تہِ نظرِ یِوان۔ فرموکھ، مےٚ چھُ ہاونہٕ یِوان، آسمان پٮ۪ٹھ چھِ فتن نٲزِل گژھان، فتنہٕ۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ بارشہِ ہٕنٛدۍ قطرٕ چھِ نٲزِل گژھان۔ بارشہِ ہٕنٛدۍ قطرٕ ہیٚکیٛاہ کانٛہہ گٔنٛزرٲیِتھ؟ فرموکھ، یِتھے پٲٹھۍ چھِ آسمان پٮ۪ٹھ فتنہٕ نٲزِل گژھان۔ یِم بارشہِ ہٕنٛدۍ قطرٕ چھِ پٮ۪وان ریگستانن، بیابانن، پہاڑن، مٲدانن، گامن، قصبن، شہرن۔ مگر یِم آسمان پٮ۪ٹھ بارشہِ ہٕنٛدۍ قطرن ہٕنٛدۍ پٲٹھۍ وٕنکیٚنس مےٚ فتنہٕ چھِ ہاونہٕ یِوان، یِم چھُس بہٕ وٕچھان تُہنٛدٮ۪ن گرن منٛز پٮ۪وان، تُہنٛدٮ۪ن گرن منٛز دٲخل گژھان۔ اوے فرمووُکھ، یِم آسن كقطع الليل المظلم، یِم آسن رٲژ ہٕنٛزِ انہِ گٹہِ ہٕنٛدۍ پٲٹھۍ تۄہہِ گیراو کران۔ وۄنۍ نیرو أسۍ شام نماز پٔرِتھ انشاءاللہ۔ اسہِ پیٚیہِ نہٕ ٹارچہِ ہٕنٛز ضروٗرت کینٛہہ، لایٹہِ ہٕنٛز ضروٗرت کینٛہہ۔ مگر ییٚمِس میٲنۍ پٲٹھۍ آسہِ شیٖشہٕ پیوٚمُت لاگُن یا بیٚیہِ کٲنٛسہِ ییٚمِس أچھن ہٕنٛز کمزوری آسہِ، اللہ تعالیٰ تھٲیِن کۄٹھٮ۪ن ہُنٛد ہوش تہِ محفوٗظ، أچھن ہُنٛد گاش تہِ محفوٗظ۔ پننہِ کۄٹھِ تہٕ پننہِ گاشہِ تھٲیِن رۄبِ کائنات۔ مگر ییٚمہِ ساتہٕ کھۄفتنس یِمو، تمہِ ساتہٕ پیٚیہِ کمزور أچھ والٮ۪ن لایٹہِ ہٕنٛز تہِ ضروٗرت، ٹارچہِ ہٕنٛز تہِ ضروٗرت۔ یِتھ پٲٹھۍ یہِ انہِ گٔٹ چھِ وارٕ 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 گیراو کران، یِتھے پٲٹھۍ چھِ یِم فتنہٕ وارٕ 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 نمودار سپدن وٲلۍ، ظٲہِر سپدن وٲلۍ۔ یِمن ہُنٛد اثر کیٛاہ روزِ؟ يصبح الرجل مؤمنا ويمسي كافرا۔ صُبحس نیرِ حسن پوریُک، ٲروٕنیُک، زٔبِل پوریُک مُسلمانا یا تُلکھۄنیُک مُسلمانا یا گامُک یا قصبُک مُسلمانا، یہِ نیرِ صُبحن رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا پٔرِتھ۔ یہِ نیرِ فجر نماز پٔرِتھ، یہِ نیرِ صُبحن بظٲہر تلاوت کٔرِتھ، مگر یِم فتن آسن تیٖتیٛاہ خطرناک، شامن ییٚلہِ یہِ واپس یی ہے، ویمسی کافرا، شامن ییٚلہِ یہِ واپس یی، یِمو فتنو آسہِ تمہِ انداز اثر تروومُت، ییٚلہِ یہِ شامن واپس یی، یی نہٕ ایمان کِس حالتس منٛز۔ تھوڑا کٔرزیو تُہۍ غور۔ او یمسی مومنا ویصبح کافرا، یا شۄنٛگہِ مسلمان شامن، اللہم باسمک اموت و احیا، اللہم قنی عذابک یوم تبعث عبادک، اللہم اسلمت وجہی الیک وفوضت امری الیک والجأت ظہری الیک رغبۃ ورہبۃ الیک، لا ملجأ ولا منجأ منک الا الیک۔ اللہم آمنت بکتابک الذی انزلت وبنبیک الذی ارسلت۔ یِم نا دعا چھِ پرٕنۍ شۄنٛگن وقتن، یہِ پرِ برابر یِم دعا، مگر ییٚلہِ یہِ صُبحن وۄتھِ، ویصبح کافرا، أمۍ سٕنٛدٮ۪ن گرن منٛز تہِ آسن فتن تمہِ انداز، یہِ شۄنٛگہِ سورہ ملک پٔرِتھ، یہِ شۄنٛگہِ سورہ فاتحہ پٔرِتھ، مسنون دعا پٔرِتھ، مگر أنٛدرٕ کنہِ تہِ آسہِ فتنو تمہِ انداز گیراو کوٚرمُت۔ ییٚلہِ یہِ صُبحن وۄتھِ، یہِ کیٛاہ وۄتھِ؟ یہِ کیٛاہ وۄتھِ؟ کافر بٔنِتھ۔ مگر یِمو فتنو نِش بچنُک کیٛاہ آسہِ تیٚلہِ نسخہٕ آسہِ؟ مولانا حسن بصری چھُ ونان، سٲری پٔرِو رحمت اللہ، ییٚمۍ 200 صحابہٕ صٲبن سۭتۍ چھُ کوٚرمُت ملاقات۔ کٔژن ہتن؟ 200 صحابہٕ صٲبن سۭتۍ۔ یہِ چھُ فرماوان، ان الفتنة اذا اقبلت عرفها كل عالم۔ فرماوان، ییٚلہِ یہِ فتنہٕ کلہٕ چھُ کڑان، ان الفتنة اذا اقبلت، یہِ فتنہٕ ییٚلہِ کلہٕ چھُ کڑان، نمودار چھُ گژھان، عرفها كل عالم، ییٚمۍ قرآنُک علم، حدیثُک علم، دینُک علم آسہِ حٲصِل کوٚرمُت، یہِ چھُ برونٛٹھٕے بانپان، یہِ چھُ برونٛٹھٕے جانچان، أمِس چھِ سۄ بصیرت آسان۔ عرفها كل عالم، أمِس عٲلمس چھِ برونٛٹھٕے اللہ تعالیٰ سۄ معرفت دِوان، یہِ چھُ یِمن فتنن پہچانان تہٕ پنُن پان بچاوان۔ درسگاہ کمہِ موٗجوٗب چھُ کھولنہٕ یِوان؟ وَإِذَا أَدْبَرَتْ، ییٚلہِ یہِ فتنہٕ چھُ ژلان، یعنی یہِ چھُ پنُن شر بستی منٛز تراوان تہٕ پتہٕ چھُ یہِ ژلان، پتہٕ چھُ یہِ ختم گژھان۔ فرماوان، عَرَّفَهَا كُلُّ جَاهِلٍ، امہِ پتہٕ یُس تہِ جٲہِل چھُ آسان، تٔمِس چھُ یہِ نیرنہٕ پتہٕ، امیُک نقصان لبنہٕ پتہٕ، امِچ شدت لبنہٕ پتہٕ، امِچ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، خرٲبی نمودار گژھنہٕ پتہٕ چھُ جٲہِلس فکرِ تران، یہِ کیٛاہ اوس؟ فتنہٕ۔ أمِس کیٛازِ چھُنہٕ گۄڈَے فکرِ تران؟ أمِس چھُنہٕ علمِ شرعیہ آسان کینٛہہ، یا أمِس چھُنہٕ علومِ شرعیہ آسان کینٛہہ۔ صدر تحصیل ناظم ضلع صٲبن تہِ اوٚن تشریف، اہلاً و سہلاً و مرحبا۔ اللہ تعالیٰ کٔرِن یِہُنٛد یُن تہِ قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ سون یُن تہِ تہٕ تُہُنٛد یُن تہِ قبوٗل۔ وۄنۍ کیٛاہ چھُ ضروٗرت؟ اگر تُہۍ مےٚ کُن چھِو، تیٚلہِ وَنہٕ بہٕ۔ تُہۍ چھِوا مےٚ کُن؟ وۄنۍ کیٛاہ چھُ تیٚلہِ ضروٗرت؟ علومِ شرعیہ۔ تیٚلہِ چھُ یہِ قرآنُک تہٕ حدیثُک علم ضروٗری۔ اَمے خٲطرٕ چھُ درسگاہِ سبیل الرسول صلی اللہ علیہ وسلم۔ وۄنۍ چھُ خۄش قسمت سُہ لڑکہٕ، سۄ لڑکی۔ أسۍ وَنو سُہ مول، سۄ موج، سُہ پِتٕر، سُہ مام، سُہ حسن پوریُک مسلمان، ییٚمۍ سٕنٛدِس بچس تہٕ بچی توفیق میوٗل، سۄ چھِ یا سُہ چھُ یتھ درسگاہس اندر پنٕنۍ زٕ وقت، پنٕنۍ 2 گھنٹہٕ صُبحس یا شامن صرف کٔرِتھ معرفت دین حٲصِل کران، معرفت قرآن حٲصِل کران، معرفت حدیث حٲصِل کران۔ یِمو یہِ حٲصِل کوٚر، تِمن کیٛاہ وننہٕ؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابن ماجہ کہِ حوالہٕ، بروایت حضرت انس بن مالک رضی اللہ تعالی عنہ، فرمان، ان للہ اہلین من الناس۔ یِمو گوٚبرو پوٚرمُت چھُ، تِمن ترِ یہِ فکرِ۔ تُہۍ تہِ تھٲیِو، یِم میٲنۍ پٲٹھۍ طالب علم، تِم تہِ تھاین یاد۔ ان للہ اہلین من الناس، لُکو منٛز چھِ کینٛہہ، یتھ کٲشِرۍ ٲسۍ برونٛٹھ ونان اہل اللہ۔ کیٛاہ ٲسِس ونان؟ اہل اللہ۔ لُکو منٛز چھِ کینٛہہ یِم خاص بندٕ چھِ رۄبہٕ سٕنٛدۍ۔ دُنیاہس منٛز یِم وٕنکیٚنس ٹچنگ 2 ارب مسلمان چھِ، یِمو منٛز چھِ کینٛہہ بندٕ یِم اللہ تعالیٰ ہن ووٚن، یِم ہسا گٔے میٲنۍ خاص بندٕ، یِمن أسۍ ونان چھِ اہل اللہ۔ ییٚلہِ یہِ حدیث کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہو، قالوا یا رسول اللہ صلی اللہ علیہ وسلم من هم؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍ تو، یِم اہل اللہ کم گٔے، یِم لُکو منٛز خاص، تِم کم گٔے؟ ییٚتہِ ییٚلہِ اہل اللہُک چھِ یِوان کنسپٹ ذہنس اندر، ییٚتہِ چھِ بدل بدل خیالات یِوان، کیازِ ییٚتہِ چھِ تربیت تمے انداز۔ ییٚتہِ چھُ قومن سمجھمُت، شاید چھِ روحانیت حٲصِل گژھان، ییٚلہِ برٛٮ۪سوارِ دۄہ گٮ۪ونٕچ مجلس منٛز چھُ گژھان، پیٖر صٲبس سۭتۍ چھُ انسان رٮ۪تھ کھنٛڈ گُزاران۔ ییٚتہِ چھُ باسان، شاید ییٚلہِ پھلٲنۍ جایہِ گژھِ درگاہہِ پٮ۪ٹھ، فِستٲنۍ جایہِ گژھِ درگاہہِ پٮ۪ٹھ، یِم لوٗکھ گٔے اہل اللہ۔ مگر اسلامن دوٚپ، اہل اللہ گٔے تِم، قال هم اہل القرآن وخاصته۔ رب العالمین سٕنٛدۍ خاص بندٕ گٔے تِم، یِمو قرآن مجیدُک علم حٲصِل کوٚر، یِمو قرآن مجیدُک نوٗر حٲصِل کوٚر۔ تِم بچہِ گٔے اہل اللہ، تِم بچی گٔے اہل اللہ، یِمو قرآن مجید پننٮ۪ن سیٖنن اندر محفوظ کوٚر، یِمو قرآن مجیدُک ترجم پوٚر، یِمو قرآن مجیدُک تفسیر کوٚر حٲصِل، یِمو قرآن مجیدُک شرح پوٚر، یہِ بیان کوٚر پننہِ زبٲنۍ مبارکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمے بچہِ، یِمے بچی، یِمے جوان، یِمے کورِ، یِمے مسلمان گٔے، یِم خاص بندٕ چھِ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کُس چھُ یژھان میون بچہِ، میٲنۍ بچی گٔژھ آسٕنۍ اہل اللہن اندر؟ سٲری چھِنہ یژھان؟ امہِ خٲطرٕ چھُ ضروٗرت، یِم قرٲنی درسگاہ چھِ، یِم حدیثن ہٕنٛدۍ یِم درسگاہ چھِ، یِم دینی درسگاہ چھِ، یِمن منٛز چھِ پنٕنۍ بچہِ تہٕ بچی ایڈمٹ کرٕنۍ۔ یِمن درسگاہن کُن چھُ خاص توجہ مبذول کرُن۔ اگر نہٕ بہٕ پانہٕ گوس قرآن مجید، امیُک نوٗر، امیُک گاش، امیُک علم حٲصِل کران، وۄنۍ چھُس بہٕ بُجرس کُن، مگر مےٚ پزِ تعاونوا علی البر والتقوی ہس تحت بیٚیہِ سُہ حدیث ملحوظ تھٲوِتھ، یُس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اذا مات الانسان انقطع عنه عمله الا من ثلاثة۔ حسن پٲریُک، حسن پٲریُک، ٲروٕنیُک، زٔبِل پٲریُک، یا دٔچھِنۍ پٲریُک، یا کھووُرۍ پٲریُک مسلمان ییٚلہِ موتس سۭتۍ ملاقات کرن، عمل کرٕنۍ چھِ منقطع گژھان۔ کوئی عمل مرنے کے بعد ایک بندہ اور ایک بندی نہیں کر سکتی۔ کٕہٕنۍ عمل ہیٚکہِ نہٕ اکھ بندٕ یا بندی کٔرِتھ، ییٚلہِ أمِس موتس سۭتۍ چھُ پٮ۪وان ملاقات کرُن۔ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یژھان مرنہٕ پتہٕ تہِ گژھن میٲنۍ اعمال جٲری و سٲری روزٕنۍ، بہٕ گژھٕ آسُن قبرِ اندر، مےٚ گژھِ میلُن اعمالن ہُنٛد اجر و ثواب۔ بہٕ گژھٕ سُہ کُل دیُن، ییٚمہِ کُلیُک مٮ۪وٕ مےٚ صرف دُنیاہس اندرٕے یوت حٲصِل گژھِ نہٕ کینٛہہ، مےٚ گژھِ قبرِ اندر تہِ امہِ کُلیُک مٮ۪وٕ گژھُن حٲصِل، مےٚ گژھِ محشرس اندر تہِ امہِ کُلیُک شہجار میلُن۔ پروردگارا، یِہوٚے کُل کر ونن وٲلِس تہٕ بوزن والٮ۪ن عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن احباب و اقاربن عطا۔ اتھ کُلِس چھُنہٕ ززُر زانٛہہ، اتھ کُلِس چھُنہٕ پتہٕ جڑُک موسم نال ولن وول زانٛہہ، یہِ کُل چھُنہٕ ہۄکھن وول زانٛہہ۔ اتھ کُلِس چھُنہٕ میوٕ کُنہِ ساتہٕ کم گژھان، چاہے بارش آسمان سے برسی یا نہ برسی، چاہے بارش نازل ہوئی یا نہیں ہوئی، چاہے یہاں پہ ہم نے کھاد ڈالی یا نہ ڈالی، چاہے ہم نے اس پودے کو یہاں پہ پانی دیا یا نہ دیا، لیکن یہ کُل چھُ ہر وقت سرسبز و شاداب۔ فرماوان، ترٛیٚیہِ قٕسمٕکۍ اعمال چھِ روزان مرنہٕ پتہٕ جٲری۔ یِم کُلۍ تھٲیِو تُہۍ تہِ دِتھ، بہٕ تہِ دِتھ، انشاءاللہ۔ تھاوا؟ انشاءاللہ۔ امے خٲطرٕ چھِ درسگاہ۔ یِم سٲری سٲنۍ گوٚبرۍ یِم زن چھِ، یِم چھِ سٲنۍ تِم کُلۍ یِم اسہِ قبرِ منٛز تہِ یِن بکار، محشرس منٛز تہِ یِن بکار۔ وۄنۍ اگر نہٕ مےٚ پانہٕ چھُ قرآنِ مجیٖد پوٚرمُت، بعض اوقاتن اندر چھِ کُنہِ درسگاہس منٛز ییٚلہِ پروگرام آسان، پتہٕ ییٚلہِ مٕڑٕ تور یِوان، کمزور تور یِوان، سُہ ییٚلہِ بچن ہٕنٛز تلاوت بوزان، یِہُنٛد تقریر بوزان، یہِ کہِ یہِ بچہِ، یہِ چھُ لۄکُٹ، أمۍ بوزنوو وُنۍ سونے کی دعا، أمۍ بوزنوو وُنۍ مسجد میں داخل ہونے کی دعا، یا أمۍ بوزنوو صبح بیدار ہونے کی دعا۔ وُنۍ چھُ یہِ بظٲہِر رفع القلم۔ کیٛاہ چھُ؟ رفع القلم۔ وُنۍ چھُنہٕ أمۍ سُنٛد ثواب تہٕ گۄناہ یِوان شُمار کرنہٕ، مگر اللہ تعالیٰ ہن چھِ یِہنٛدٮ۪ن والدینن دِژمٕژ یہِ بصیرت تہٕ بصارت، یہِ حٮ۪س تہٕ بیدٲری۔ یِمو چھُ لۄکچار پٮ۪ٹھٕ یہِ بچہِ لوگمُت یِمن دیٖنی دُعاہن کُن، یِمن اسلٲمی دُعاہن کُن، یِمن مسنوٗن دُعاہن کُن۔ یہِ چھِ یِہنٛدِ خٲطرٕ مبارک بٲدی۔ یا درسگاہس منٛز یِم یِم بچہِ چھِ تھوٚد وۄتھان، پتہٕ ییٚلہِ یِم تعارُف چھُ درسگاہُک پیش کران، پتہٕ ییٚلہِ یِم الحمدللہ نواقضِ وضو تہٕ نواقصِ وضو، یِم چھِ زٕ لفظ، یِم ترن درسگاہ کٮ۪ن یِمن بچنٕے یوت فکرِ، نواقص کیٛاہ گوٚو، نواقض کیٛاہ گوٚو، یہِ ترِ یِمنٕے فکرِ، یہِ ترِ نہٕ عام انسانس فکرِ کینٛہہ۔ اگر یژھان چھِ، بہٕ چھُس وۄنۍ پانہٕ روٗدمُت مٕڑٕ، مگر مےٚ تہِ گوٚژھ امہِ کُلیُک شہجار میلُن۔ فرمووُکھ، تیٚلہِ کٔرِو کٲم، تعاونوا علی البر والتقویٰ ہس تحت کٔرِو تیٚلہِ کٲم، یِم ہی درسگاہ تہٕ یِم ہی یِم دیٖنی ادارٕ کٔرِہُکھ پننہِ حلال دولت سۭتۍ فارغ البال۔ الفاظ تھٲیِو میٲنۍ یاد۔ یِمن درسگاہن کُن گٔژھِو متوجہ، تِم ماجہِ کورِ، ہمشیر، بزرگ، جوان، یِمو نہٕ پننہِ زندگی اندر علوم شرعیہ چھِ حٲصِل کٔرمٕژ، مگر پننہِ رۄپیہِ 10 دِیِو تِمن درسگاہن، ییٚتہِ قال اللہ قال رسول اللہ صدا چھِ یِوان صلی اللہ علیہ وسلم بلند کرنہٕ، ییٚتہِ پٮ۪ٹھ پارے عم چھِ یِوان حفظ کرناونہٕ، ییٚتہِ پٮ۪ٹھ الف لام میم چھِ یِوان حفظ کرناونہٕ، سیقول چھِ یِوان حفظ کرناونہٕ، ییٚتہِ پٮ۪ٹھ تلک الرسل چھِ یِوان حفظ کرناونہٕ، ییٚتہِ پٮ۪ٹھ باقٕے یِم زن اسہِ پارٕ چھِ تِم چھِ یِوان حفظ کرناونہٕ، ییٚتہِ پٮ۪ٹھ الحمدللہ غسل چھُ یِوان ہیٚچھناونہٕ، گۄڈٕ عقیدٕ یِوان ہیٚچھناونہٕ، توحید یِوان ہیٚچھناونہٕ، ایمان باللہ یِوان ہیٚچھناونہٕ، ایمان بالرسل یِوان ہیٚچھناونہٕ، ایمان بالکتب یِوان ہیٚچھناونہٕ، ایمان بالملائکہ یِوان ہیٚچھناونہٕ، ایمان بالآخرہ یِوان ہیٚچھناونہٕ، ایمان بالقدر یِوان ہیٚچھناونہٕ۔ میانیو عزیزو، شفیقو، اگر أسۍ یژھان چھِ مٕڑٕ ٲسِتھ گژھِ مےٚ تہِ تھوڑا قبرِ اندر شہجار میلُن، مےٚ تہِ گژھِ محشرس اندر امہِ کُلیُک سایہِ حٲصِل گژھُن، تیٚلہِ دِژ ترٛےٚ نعمژٕ تہٕ ترٛےٚ عملہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ فرمو گۄڈنِچ نعمت، صدقۃ جاریہ، پننہِ زندگی منٛز تھٲیِو صدقہ جاریہ۔ درسگاہس تھٲیِو بخاری شریف، یتھ بخاری شریفس پٮ۪ٹھ یِمن گوٚبرن آسہِ کتاب العلم پرناونہٕ یِوان، ییٚتہِ کتاب الآداب آسہِ یِمن پرناونہٕ یِوان، ییٚتہِ کتاب البیوع آسہِ یِمن پرناونہٕ یِوان، ییٚتہِ یِمن باقٕے باقٕے چیٖز آسن یِمن الحمدللہ دینی طور فہم و فراستس منٛز پیش کرنہٕ۔ اگر نہٕ پانہٕ بنے عٲلم، مگر عٲلم بناونس منٛز بٔنِو مُمد و مددگار۔ بنوا؟ زورٕ پہن ؤنِو، حسن پوٗر چھُ بڑٕ بیدار علاقہٕ، یہِ چھُنہٕ لۄکُٹ علاقہٕ کینٛہہ، یہِ چھُ واریاہ۔ بہٕ اوسُس وُنۍ کران أکِس پننِس محترمس سۭتۍ کتھ، مےٚ دوٚپمس، ییٚتِکۍ مُسلمان چھِ تیٖتۍ محنت کش، اگر یِمن کنہِ تل تہِ پیٚیہِ یا کنہِ منٛز تہِ پیٚیہِ رِزق کرُن، یِم چھِنہٕ بیہان کینٛہہ، یِم چھِ نیران صُبحن۔ الحمدللہ، محنت کش انسان چھِ یِم، یِمن چھُ اللہ تعالیٰ ہن محنتُک توفیق کوٚرمُت عطا۔ وۄنۍ چھُ تۄہہِ واریاہ زیادٕ رب العالمینن کوٚرمُت اعزاز عطا۔ مےٚ کُن تھٲیِو تُہۍ پوٗرٕ توجہ۔ صدر صٲبس پتہٕ، صدر الدینس پتہٕ، الحمدللہ، اگر ییٚتہِ وٕنکیٚنس کانٛہہ میون عزیز چھُ سُہ مِشن برونٛہہ پکناوان، سُہ چھُ تۄہہِ حافظ محمد عرفان۔ یہِ چھُسا بہٕ صحیح ونان کِنہٕ یہِ چھِ مےٚ کمزوری؟ صحیح چھُسا ونان کِنہٕ کمزوری چھم؟ ییٚتہِ چھُ اوسمُت جمعیت اہل حدیث جموں کشمیرس گۄڈٕنیُک، الحمدللہ، گشتی مبلغ جموں کشمیرس منٛز، سُہ چھُ اوسمُت مولانا صدر الدین رحمت اللہ۔ تۄہہِ چھُ حسن پورِ کٮ۪ن شرف، تُہُنٛد یہِ گشتی مبلغ چھُ اوسمُت یتھ سٲرسٕے، تِمن دۄہن اوس اسلام آباد تہٕ کۄلگوم کُنُے۔ سُہ اوس عُشُر کران جمع۔ پتہٕ ٲس بٹ صٲبس ییٚتہِ، سُہ بٹ صٲب یُس زن گُزریو کھۄڈوٕنیُک، أمِس ٲس تتہِ مِشیٖن، داہ مِشیٖن۔ صدر الدین صٲب اوس دانہِ سۄمبراوان، عُشُر سۄمبراوان، پتہٕ اوس سُہ ہۄکھناوان، پتہٕ اوس تتھ مِشیٖنہِ منٛز تتھ مٕنان، پتہٕ اوس تُلان یہِ توٚمُل، یہِ اوس واتناوان تِمن طلبہن تام، یِم وٕنکیٚنس تعدادس منٛز چھِ، مےٚ کُن تھٲیزیو خیال، 100 کھۄتہٕ زیادٕ مدنی، 100 کھۄتہٕ زیادٕ۔ اَمیُک سارے کُلیُک شہجار چھُ گۄڈٕنیتھ کٔمِس؟ مولانا صدر الدین صٲبس۔ 100 کھۄتہٕ زیادٕ مدنی اور 600 کھۄتہٕ زیادٕ سلفی علماء۔ یہِ چھُ صدر الدین صٲبن پننہِ امہِ محنت شاقہ سۭتۍ سگنومُت۔ وٕنکیٚنس تہِ چھِ جمعیت کٮ۪ن تِمن کتابن منٛز ناو سُنہری حروفو سۭتۍ درج، مولانا صدر الدین رحمت اللہ علیہ۔ امید چھم تِہنٛدۍ اولاد، تِہنٛدۍ زُرۍ تہِ تھاین یِمن الفاظن کُن توجہ، پتہٕ کرن انشاءاللہ العزیز پننِس مٲلۍ سُنٛد مِشن، یُس دینی مِشن مٲلۍ یِمن پتھ کُن تروو، تتھ کرن انشاءاللہ آبیٲری کرنُک پنُن کردار، گفتار تہٕ رفتار پیش انشاءاللہ۔ مگر صدر الدینس پتہٕ اگر کانٛہہ ییٚتہِ کُل چھُ یُس وٕنکیٚنس الحمدللہ سایہِ دار چھُ، سُہ چھُ محترم بشیر صٲبس پننہِ طرفہٕ أسۍ مبارک بٲدی پیش کران، ییٚمۍ بچپنس منٛزٕے پنُن گوٚبُر کوٚر دینی ادارس حوالہٕ، گۄڈٕ حافظ قرآن بناوُن، پتہٕ الحمدللہ عالم بناوُن۔ یہِ چھِ أسۍ پننہِ طرفہٕ أمِس مبارک بٲدی دِوان۔ بیٚیہِ یِمن سارنٕے وۄستادن یِم یتھ درسگاہ سبیل الرسولس منٛز چھِ، یِمو امہِ پتہٕ ییٚتہِ الحمدللہ سُہ درسگاہ کھولنس منٛز پنُن کلیدی کردار کوٚر پیش، یتھ منٛز وٕنکیٚنس 150 کھۄتہٕ علاوٕ بچہِ تہٕ بچی چھِ زیر تعلیٖم، یِم زن وٕنکیٚنس چھِ واریاہ زیادٕ سۄ پرفارمنس ہاوان، سۄ صلٲحیت ہاوان، یۄس صلٲحیت انتہٲئی زیادٕ قابل افتخار چھِ، قابل دید چھِ، قابل مبارک چھِ۔ أسۍ چھِ تحصیل جمعیت بجبیارہ کہِ طرفہٕ، ضلع جمعیت اسلام آباد کہِ طرفہٕ چیئرمین صٲبس، ییٚتہِ کِس مقٲمی جمعیتس، اساتذہ کرامن اور پرنسپل صٲبس، طلباء طالباتن تہٕ یِہنٛدٮ۪ن والدینن دلچو عمیق گہرٲیو سۭتۍ مبارک بٲدی پیش کران کہِ یہِ درسگاہ چھُ وٕنکیٚنس تِمن چین درسگاہن منٛز، تِمن گٔنٛزرٲمتٮ۪ن درسگاہن منٛز، ییٚتہِ پٮ۪ٹھ اسہِ تِم طلباء تہٕ طالبات چھِ حٲصِل گژھان، یِم زن فارغ یا فارغہ گژھنہٕ پتہٕ پرناونس قٲبِل چھِ آسان، الحمدللہ، ہاونس تہٕ باونس لایق قٲبِل چھِ آسان، الحمدللہ، یِم زن بیٚیِس تہِ چھِ ہٮ۪کان یہِ ایمٲنی نوٗر، اسلٲمی نوٗر الحمدللہ منتقل کٔرِتھ۔ تُہۍ چھِو امہِ خٲطرٕ واریاہ زیادٕ مبارک بٲدی ہٕنٛدۍ حقدار۔ أسۍ چھِ اساتذہ کرامن، منیجمنٹس تہٕ مقٲمی جمعیت کٮ۪ن ذمہٕ دارن تہٕ سارنٕے والدینن، طلباء طالباتن پننہِ طرفہٕ مبارک بٲدی پیش کران۔ امید چھِ تھاوان یہِ درسگاہ گژھِ روز بروز ترقی ہٕنٛدۍ منازل طے کرن انشاءاللہ۔ یتھ درسگاہس منٛز نیرِ سُہ پروڈکٹ، یُس پروڈکٹ یتھ سٲرسٕے علاقس گاشرایہِ کتاب و سنت چہِ روشنی سۭتۍ انشاءاللہ۔ اور یۄس انہِ گٔٹ وٕنکیٚنس چھِ بے حیٲیی ہٕنٛز، بد اخلٲقی ہٕنٛز، بے شرمی ہٕنٛز، شراب نوشی ہٕنٛز، آن لاین گیمبلنگ ہٕنٛز، یا باقی باقی نشہٕ کِس صورتس اندر یۄس انہِ گٔٹ وٕنکیٚنس سوسایٹی منٛز نظرِ چھِ یِوان، سۄ انہِ گٔٹ دوٗر کرنس منٛز کرن یِم بچہِ تہٕ بچی پنُن کلیدی کردار پیش۔ دٔپِو انشاءاللہ، انشاءاللہ۔ مگر اسہِ چھُ حق بنان، تعاونوا علی البر والتقوی ہس تحت کرو أسۍ انشاءاللہ العزیز یِمن سارنٕے پننہِ بساط مطابق پنُن تعاون پیش انشاءاللہ۔ کرہوکھا؟ انشاءاللہ پنُن تعاون کرہوکھ پیش۔ ییٚمِس یہِ طاقت آسہِ، گۄڈٕنِچ سلیب گٔے مکمل، وۄنۍ چھِ اتھ بٔنِم پور سنبھالنس منٛز واریاہ زیادٕ خرچہٕ لگان۔ اگر ییٚتِکۍ زٕ زٕ ژور ژور مسلمان دپن، اکھ اکھ کمرٕ سنبھالو أسۍ، یِم اتھ بۄنہٕ دارِ لگن، دروازٕ لگن، سیرِ لگن، أسۍ تھاوو پننہِ خٲطرٕ صدقہ جاریہ۔ یِم ترٛےٚ عملہٕ مرنہٕ پتہٕ جٲری چھِ روزان۔ گۄڈٕنِچ عمل چھِ تتھ اندر صدقۃ جاریہ۔ تتھ اندر چھِ کینٛہہ دارِ، مےٚ چھَنہٕ پتہ، عرفان صٲبسٕے آسہِ پتہ کٔژ دارِ چھِ لگان۔ بایز بلاک خٲطرٕ چھِ ایمرجنسی وٕنکیٚنس اِمیجیٹ شفٹ، یِم وٕنکیٚنس سمجھن مُنٲسِب۔ أسۍ نہ سا چھِ ایکامڈیٹ ہٮ۪کان مسجد منٛز لڑکہٕ تہٕ لڑکی یکجاہ کٔرِتھ کینٛہہ۔ بہٕ کرٕ گُزٲرِش، تحصیل جمعیت تہِ چھُ ییٚتھٮ۪نس، ضلع جمعیت تہِ چھُ ییٚتھٮ۪نس، مقٲمی جمعیت تہِ چھُ ییٚتھٮ۪نس، تہٕ ییٚمہِ علاقٕکۍ سٮ۪ٹھاہ حساس، سنجیدٕ اور سٮ۪ٹھاہ ذمہٕ دار چھِ ییٚتھٮ۪نس تشریف فرما۔ بہٕ کرٕ گُزٲرِش، اگر کانٛہہ ایکسپرٹ آسہِ، سُہ کرِ اَسہِ بٔنمِس پورس متعلق تھوڑا دارٮ۪ن ہُنٛد، کٔژ دارِ لگن اتھ، اتھ کٔژ کمرٕ چھِ، کٔژ کمرٕ بنن اتھ؟ ٲٹھ دارِ، بیٚیہِ لگن ٲٹھ دروازٕ۔ ٲٹھ دروازٕ گٔے أنٛدٕرۍ، بیٚیہِ گٔے نیٚبٕرۍ زٕ، 10 دروازٕ۔ ٲٹھ دارِ، 10 دروازٕ، بیٚیہِ لگن قریباً اتھ سیرٮ۪س ترٛےٚ ژور گاڑِ۔ سیرٮ۪س ترٛےٚ ژور گاڑِ۔ یِتھِس عظیٖم مجموعس اندر چھُنہٕ یہِ ٹارگیٹ سانہِ خٲطرٕ مُشکِل کینٛہہ۔ اگر اکھ اکھ دٲر دِنہٕ خٲطرٕ گژھِ تیار، بہٕ دِمہٕ اکھ دٲر، وۄنۍ روزِ ستھ دارِ۔ بہٕ وٕچھِ حسن پٲرِکۍ ستھ مسلمان دِنس ستھ دارِ۔ اللہ تعالیٰ ہن چھو تۄہہِ یٲری کٔرمٕژ، تُہۍ چھِو واریاہ زیادٕ دیندار۔ بہٕ وٕچھِ ستھ مسلمان گژھِ نا ستھ دارِ دِنہٕ خٲطرٕ تیار۔ آز چھُ تۄہہِ تہِ امتحان، آز چھِ یتھ حسن پٲرکٮ۪ن اکھ دٲر دی پنُن محترم، گٔے زٕ دارِ، وۄنۍ روز پانٛژھ دارِ۔ اکھ دٲر دی پنُن محترم، گٔے ترٛےٚ دارِ، وۄنۍ روز کٔژ دارِ؟ پانٛژھ۔ پانٛژھ مسلمان گژھن کھڑا پانٛژھ دارِ دِنہٕ خٲطرٕ۔ پنُن محترم بیٛاکھ دٲر، گٔے ژور دارِ، وۄنۍ روز ژور دارِ۔ ژور دارِ تہٕ 10 دروازٕ۔ اہن حظ، پٔتۍ کِنۍ بیٛاکھ، گٔے پانٛژھ دارِ، وۄنۍ روز ترٛےٚ دارِ۔ یپٲرۍ چھےٚ بیٛاکھ۔ اہن حظ، کٔژ حظ؟ اکھ۔ الحمدللہ گٔے شےٚ، بیٛاکھ گٔے ستھ، بیٛاکھ تہِ ٲٹھ، کٔرِو مُکمل۔ اہن حظ، ٲٹھ دارِ گٔے مُکمل، وۄنۍ چھِ دروازٕ 10۔ دروازٕ 10ن منٛز دی انشاءاللہ العزیز تحصیل جمعیت اکھ دروازٕ۔ تحصیل جمعیت دی اکھ دروازٕ انشاءاللہ۔ وۄنۍ روٗز نو دروازٕ۔ ہاں۔ اکھ دروازٕ دی انشاءاللہ تحصیل، وۄنۍ روٗدۍ نو دروازٕ۔ وٕچھو حسن پٲرِکۍ نو مسلمان، اگر کوریو منٛز اکھ دروازٕ دی بشیر صٲب، زٕ، زٕ تہٕ زٕ گٔے ژور، وۄنۍ روٗدۍ شےٚ دروازٕ۔ شےٚ دروازو خٲطرٕ گژھن شےٚ مسلمان۔ کٔژ؟ اکھ حظ، زٕ، اکھ، الحمدللہ۔ کٔژ گٔے؟ کٔژ حظ آیہِ؟ زٕ، اکھ، زٕ، زٕ، زٕ گٔے ژور، ژور تہٕ گٔے پانٛژھ، وۄنۍ روٗدۍ پانٛژھ دروازٕ۔ پانٛژو دروازو خٲطرٕ گژھن پانٛژھ مسلمان۔ اہن حظ، پانٛژھ مسلمان۔ یپٲرۍ تہِ چھِ کوریو منٛز تہِ اگر کانٛہہ آسہِ، یِم کوریو منٛز تہِ اکھ اکھ دروازٕ دِن، اکھ اکھ دٲر دِن، انشاءاللہ کوریو منٛز تہِ گژھن۔ اگر ہمشیر نٮ۪برٕ کنہِ بوزان آسن، ماجہِ آسن بوزان، پانٛژھ دروازٕ روٗدۍ وۄنۍ۔ پانٛژھ دروازٕ خٲطرٕ گژھن پانٛژھ مسلمان۔ اہن حظ، اکھ تہٕ زٕ، ترٛےٚ۔ اکھ، زٕ تہٕ ترٛےٚ۔ وۄنۍ روٗدۍ زٕ دروازٕ۔ نہ، یِم چھِ تُلان، یہِ چھِ عادت اَسہِ۔ زٕ، الحمدللہ۔ الحمدللہ، گٔے ترٛےٚ۔ پٔتۍ کِنۍ تہِ گٔے بیٛاکھ۔ الحمدللہ۔ گٔے، وۄنۍ روٗدۍ شاید اکھ دروازٕ۔ کیٛاہ حظ؟ ستھ۔ نہ، اکھ، زٕ، زٕ تہٕ زٕ گٔے ژور۔ ژور بیٚیہِ کٔژ چھِ؟ تَلہٕ حظ، یِمو دروازٕ ووٚن، برائے کرم ؤتھِو تھوٚد، أکِس مِنٹس ؤتھِو تھوٚد، أکِس، یِمو دروازٕ ووٚن۔ تھوٚد وۄتھنس تہِ دیٖوٕ اجر، پروردگار۔ طارق صٲب، ژٕ تہِ وۄتھ تھوٚد، طارق صٲب۔ زٕ، زٕ تہٕ گٔے ترٛےٚ، ترٛےٚ تہٕ زٕ گٔے پانٛژھ، پانٛژھ تہٕ گٔے شےٚ، شےٚ تہٕ گٔے ستھ، ستھ تہٕ گٔے ٲٹھ، ٲٹھ تہٕ گٔے نو، نو تہٕ گٔے 10، آیہِ دروازٕ تہِ برابر۔ الحمدللہ رب العالمین۔ دروازٕ تہِ گٔے برابر، دارِ تہِ گٔے برابر۔ وۄنۍ روٗدۍ اَسہِ سیرٮ۪س ترٛےٚ گاڑِ۔ ترٛےٚ لگنہ سا کِنہٕ ژور؟ ترٛےٚ۔ ترٛیٚیہِ گاڑِ سۄمبراوو آز۔ دپان ژور لگن، ترٛیٚیہِ سۄمبراوو۔ امیُک مطلب گوٚو، ترٛےٚ ترٛےٚ مُسلمان تہِ اگر اکھ اکھ حصہٕ نِن امہِ سیرِ گاڑِ منٛز، تِم گٔے 10,000 رۄپیہِ۔ 10,000 رۄپیہِ ترٛےٚ ترٛےٚ مُسلمان، تِم گٔے نو مُسلمان۔ اگر تھوٚد وۄتھن، دپن، أسۍ دِمو ترٛیٚیِم حصہٕ سیرِ گاڑِ ہُنٛد۔ ترٛٮ۪ن مُسلمانن تھاوو أسۍ اکھ اکھ گٲڑۍ۔ ترٛٮ۪ن مُسلمانن۔ وٕچھو گۄڈٕنِکۍ ترٛےٚ مُسلمان کُس گژھِ کھڑا، یُس دپہِ 5,000 دی طارق صٲبٕنۍ بچی، الحمدللہ، یہِ چھُ پنُن گوٚبُر، یہِ دپان 5,000 گٔے میٲنۍ۔ شروٗعات کوٚر أمۍ سیرٮ۪ن ہُنٛد۔ وۄنۍ روٗد اتھ 5,000 گۄڈٕنِکِس حصس پرٕ۔ بیٛاکھ کوٗرا تہِ دی 5,000، اکھ حصہٕ کٔرِو تُہۍ برابر۔ بیٛاکھ کوٗرا تہِ دی 5,000، یۄس پننِس ڈیڈیَس، پننِس ابوہس ونہِ، مےٚ کوٚر 5,000 وعدٕ انشاءاللہ۔ ہاں؟ اہن حظ۔ گٔے 10,000، الحمدللہ۔ وۄنۍ روٗد اتھ سیرِ گاڑِ زٕ پرٕ، یِم زن 10، 10,000 دِن، تِم دِن مردن منٛز۔ وٕچھو کُس۔ نامعلوم 10,000 گٔے 20,000۔ وۄنۍ روٗد اتھ 10,000 أکِس گاڑِ پرٕ۔ تِم 10,000 کُس دی؟ گوٚبُر میون تھوٚد وۄتھ، اللہ تعالیٰ دی اجر۔ ذاکر صٲب، الحمدللہ، گٔے اکھ گٲڑۍ مُکمل، وۄنۍ روزِ زٕ گاڑِ۔ امیُک مطلب گوٚو شےٚ مُسلمان وۄتھن تھوٚد 10، 10,000 یِم دِن۔ شےٚ مُسلمان۔ دوٚیمہِ گاڑِ یا اکوے مُسلمان ہیٚکہِ اکھ گٲڑۍ دِتھ، ییٚمِس اللہ تعالیٰ ہن طاقت چھُ دیُتمُت، یا ہیٚکہِ اکوے مُسلمان زٕ گاڑِ تہِ دِتھ۔ وٕچھو کُس دی دوٚیِم گٲڑۍ، انشاءاللہ العزیز۔ دوٚیِم گٲڑۍ کُس مُسلمان، اتھ منٛز کم ترٛےٚ مُسلمان نِن، یا 5، 5,000 تہِ اگر نِن، یِم گٔے شےٚ مُسلمان، کرن تیٚلہِ اکھ سیرِ گٲڑۍ مُکمل۔ شےٚ مُسلمان، 6 پنچے 30، 30,000 چھِ قریباً گٲڑۍ۔ شےٚ مُسلمان اگر 5، 5,000 دِن، یہِ گژھِ الحمدللہ، دوٚیمہِ گاڑِ تہِ کوٚر شروٗعات میانیو کوریو، وۄنۍ روٗدۍ 5,000، اتھ روٗدۍ 25,000 پرٕ۔ پانٛژھ مُسلمان دپن، أسۍ دِمو 5، 5,000۔ بہٕ وٕچھٕ حسن پورِ کٮ۪ن مردن منٛز کوٗتاہ دیٖنی جذبہٕ تہٕ غیرت چھُ، یِم زن یِم ترٛےٚ گاڑِ کرن مُکمل، تمہِ پتہٕ کرو دعا انشاءاللہ۔ پٔتۍ کِنۍ یُس زن مُسلمان اسہِ بِہِتھ چھِ، کٔژ حظ؟ پانٛژھ تہٕ پانٛژھ گٔے، ہاں؟ پانٛژھ تہٕ پانٛژھ گٔے 10، 10 تہٕ پانٛژھ گٔے 15۔ وۄنۍ چھُ دوٚیمہِ گاڑِ 15,000 پرٕ، 15 تہٕ پانٛژھ گٔے 20۔ وۄنۍ چھِ 10,000 پرٕ دوٚیمہِ گاڑِ۔ زٕ مُسلمان دپن، بیٚیہِ 5، 5,000۔ اہن حظ، 10,000، الحمدللہ، گٔے دوٚیِم گٲڑۍ مُکمل۔ زٕ گاڑِ گٔے مُکمل، وۄنۍ چھِ ترٛیٚیِم گٲڑۍ۔ ترٛیٚیِم گٲڑۍ چھِ کورٮ۪ن ہٕنٛدِس چھِ برکت۔ کورے کرن شروٗعات 5,000۔ کورٮ۪ن ہٕنٛدِس چھِ برکت۔ کانٛہہ کوٗرا دپہِ، میٲنۍ گٔے 5,000، تمہِ پتہٕ کرو بیٚیہِ 25,000 جمع انشاءاللہ۔ وٕچھ سا، کوریو کٔر آز ترٛٮ۪شوٕنی گاڑٮ۪ن شروٗعات۔ 5,000 دیُت مےٚ بیٚیہِ کورِ، وۄنۍ روٗدۍ اتھ 25,000۔ پانٛژھ مُسلمان دپن 5، 5,000۔ بہٕ وٕچھٕ یپٲرۍ یِم مُسلمان چھِ مردو منٛز، 5، 5,000 دِن، پانٛژھ۔ یہِ گوٚبُر عرفان صٲب 5,000 دپان پنُن گوٚبُر۔ گٔے 10,000، وۄنۍ روٗدۍ اتھ 20,000 پرٕ ترٛیٚیِمہِ گاڑِ۔ ژور مُسلمان دپن، ژور مُسلمان 5، 5,000۔ ترٛےٚ کرو یِم مُکمل ترٛےٚ گاڑِ انشاءاللہ العزیز۔ وۄنۍ روٗدۍ اتھ 20,000 پرٕ۔ وۄنۍ چھُ میٖڈیا ییٚتھٮ۪نس، أتھۍ چھُ یہِ صداے حق، یہِ کیٛاہ سا چھُ واریاہ وایرل۔ یہِ گژھِ اسہِ تھوڑا معاملہٕ۔ 5,000 دپان پنُن اُستاد، 5,000 پٔتۍ کِنۍ تہِ دپان پنُن برادر، بیٛاکھ 5,000، گٔے 10,000۔ وۄنۍ روٗدۍ صرف 10,000۔ وۄنۍ روٗد 10,000۔ وۄنۍ گژھِ 10,000 خٲطرٕ زٕ مُسلمان، 5، 5,000۔ عثمہ میڈم پنٕنۍ گوٚبُر جگر 5,000، اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے عبدالآباد میانٮ۪ن کورٮ۪ن۔ وۄنۍ روٗد 5,000۔ 5,000 دپان پنُن محترم، 5,000 دپان پنُن محترم۔ یِم گٔے الحمدللہ ترٛٮ۪نوَے گاڑِ مُکمل۔ پٔرِو الحمدللہ۔ دارِ تہِ گٔے ٲٹھ، دروازٕ گٔے 10، بیٚیہِ گٔے سیرٮ۪س ترٛےٚ گاڑِ، تہٕ وۄنۍ لگہِ اتھ تھوڑا سیٖمٹ رژھ کھنٛڈ تہِ۔ سیٖمٹ رژھ کھنٛڈ لگہِ، تِم لگن 50 بہرِ، 50 بہرِ سیٖمٹ لگن اتھ أنٛدرۍ کِنۍ۔ تتھ منٛز گٔے پانٛژھ بہرِ میانہِ، اکھ دٲر، بیٚیہِ پانٛژھ بیگ سیٖمٹ، انشاءاللہ العزیز۔ تِم گٔے پانٛژھ، گٔے پننِس بشیر احمدٕنۍ گٔے 10، وۄنۍ روٗدۍ 40 بیگ، پانٛژھ پانٛژھ بیگ دِن۔ پانٛژھ اشرف صٲبٕنۍ گٔے 15، پانٛژھ پنُن محترم گٔے 20، پانٛژھ پنٕنۍ محترم گٔے 25، 25 تہٕ پانٛژھ گٔے 30، وۄنۍ روٗدۍ 20 بیگ۔ پانٛژھ الحمدللہ، پانٛژھ الحمدللہ، گٔے کٔژ؟ 40، وۄنۍ روٗدۍ 10 بیگ، 10 بیگ، 10 دی پٔتۍ کِنۍ، بیٚیہِ دی، گٔے 55، گٔے 55 تہٕ 10 گٔے 65۔ مےٚ وَنیٛاو 50، اَتہِ گٔے 65۔ پٔرِو الحمدللہ۔ وۄنۍ روٗد صرف اکھ پرٕ، بس تیُتُے کرو۔ سُہ چھُ سیٚکٮ۪س زٕ گاڑِ، بس۔ سیٚکٮ۪س زٕ گاڑِ، سُہ کرو، بس تیُتُے روٗد وۄنۍ پرٕ۔ باجر واجر گٔے امہِ پتہٕ انشاءاللہ۔ سیٚکٮ۪س زٕ گاڑِ، سیٚکہِ گٲڑۍ کۭتِس چھِ؟ وۄستاد اگر ییٚتھس کانٛہہ چھُ، سُہ وَنہِ اَسہِ سیٚکہِ گٲڑۍ۔ 10,000 سیٚکہِ گٲڑۍ۔ زٕ، ہاں؟ 18,000۔ دپان 20,000 کم از کم۔ اشرف صٲب دپان 22,000۔ امیُک مطلب گوٚو 5، 5,000 دِمو۔ ژور نفر دِن 5، 5,000۔ گۄڈٕنِچ سیٚکہِ گٲڑۍ، یُس زن سیٚکٮ۪س زٕ گاڑِ سوٚمبراوو، امہِ پتہٕ کرو انشاءاللہ دعا تہٕ تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن نماز پٔرِتھ انشاءاللہ العزیز۔ یہِ درسگاہ کرو ہن آز بٔنِم پور مکمل۔ پتہٕ وٕچھوس سیٚکٮ۪س زٕ گاڑِ روزٕ وۄنۍ کورٮ۪و منٛز کرن، أسۍ کرو 1,000، 1,000 امہِ خٲطرٕ۔ 1,000، 1,000 کرو امہِ خٲطرٕ۔ اگر 20 نفر تہِ 1,000، 1,000 دِن، اکوے اکوے 1,000۔ گۄڈٕنیُک 1,000 گوٚو، سُہ دِمہٕ بہٕ نقدٕے۔ یہِ 1,000 دِمہٕ بہٕ نقدٕے۔ گۄڈٕنیُک 1,000 گوٚو اَتھ تہِ میون، انشاءاللہ۔ وۄنۍ روٗدۍ اَسہِ، وۄنۍ وۄتھن 1,000، 1,000 رۄپیہِ کُس دی، انشاءاللہ العزیز۔ یِم کرو أسۍ رۄپیَس 40,000، 40 نفر جمع۔ تَلہٕ حظ، تھوٚد ؤتھِو، بہٕ روٗدُس کھڑا تہِ۔ نہ، اگر تھوٚد ؤتھِو، 1,000، 1,000 یُس دی۔ بہٕ چھُس، نہ، کھڑا بِہِو، تھوڑا 40 نفر وۄتھن۔ ناو، نہ حظ، اللہ تعالیٰ دی سارنٕے مٔزوٗرۍ انشاءاللہ۔ کھڑا گژھنس تہِ دی اجر۔ 1,000، زٕ، ترٛےٚ، ترٛےٚ تہٕ گٔے ژور، ژور تہٕ گٔے پانٛژھ، پانٛژھ تہٕ گٔے شےٚ، شےٚ تہٕ گٔے ستھ، ستھ تہٕ گٔے ٲٹھ۔ بیٚیہِ دِوان سبزار احمد گنایی 5,000۔ ٲٹھ تہٕ پانٛژھ گٔے 13، ٲٹھ تہٕ پانٛژھ گٔے 13، 13، 20، اتھ روٗدۍ 7,000 پتہٕ گۄڈٕنِچ گاڑِ۔ پانٛژھ حظ، 13 تہٕ پانٛژھ گٔے 19، 13 تہٕ پانٛژھ گٔے 18، 18۔ مونڈ حظ، تٔمۍ سُنٛد مام چھُ وَنان، بہٕ دِمہٕ سیٚکہِ ٹریکٹر اکھ۔ سیٚکہِ ٹریکٹر اکھ تہِ آو، یتھ آیہِ 18,000، یتھ روٗدۍ 2,000 پرٕ۔ 2,000 دِیِو زٕ مُسلمان۔ گۄڈٕنِچ گاڑِ 1,000، الحمدللہ گٔے 19، بیٛاکھ 1,000 گٔے 20، بیٛاکھ 1,000 دِیِو مُسلمان، گٔے 20,000۔ اکھ گٲڑۍ سیٚکھ پٔتۍ کِنۍ دِوان، بیٛاکھ گٔے 20,000 برابر۔ بیٚیہِ دِوان الحمدللہ اکھ، سُہ کُس چھُ؟ سبزار احمد دِوان حظ 5,000 سیٚکہِ خٲطرٕ، سبزار احمد۔ سبزار صٲب 5,000 سیٚکہِ خٲطرٕ، بیٚیہِ چھِ بٔچی دِوان 3,000۔ بٔچی 3,000، پانٛژھ ترٛےٚ گٔے ٲٹھ، الحمدللہ۔ بیٚیہِ اکھ، ٲٹھ تہٕ پٔتۍ کِنۍ کٔژ حظ؟ 5,000، ٲٹھ تہٕ پانٛژھ گٔے 13,000، 13 تہٕ بیٚیہِ چھُس اکھ ٹریکٹر بیٛاکھ، گٔے قریباً برابر، گٔے زٕ گاڑِ برابر۔ پٔرِو الحمدللہ۔ رب العالمین کٔرِن نرِ مٔزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، قدر تھاوٕ، قدر تھٲونو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مےٚ چھِ پتہ أسۍ چھِ سٲری نرِ مٔزوٗرۍ، البتہ اَسہِ اوس پرُس تہِ وعدٕ کوٚرمُت، أسۍ کرو پروگرام اتھٮ۪نس، اَسہِ ہیوٚک نہٕ کٔرِتھ کینٛہہ۔ یِہُس دوٚپ مےٚ، یہِ چھُ وۄنۍ غٲرتس چیلنج، لہذا یِہُس کرہون بٔنِم پور مکمل۔ اتھ روٗد وۄنۍ صرف باتھ روٗمن ہُنٛد سلسلہٕ، تِم کرن انشاءاللہ عزیز، تتھ دِمو گشتی مراسلہٕ تہِ، تتھ سوٚمبرایہِ عرفان صٲب تہِ اورٕ یورٕ۔ باتھ روٗمن ہُنٛد کرن یِم وۄنۍ پانہٕ، بیٚیہِ چھِ تلہٕ تتھ ترٛاوُن انشاءاللہ العزیز روٗڈ، سۄ ترٛاونس گۄڈٕ تلہٕ، تمہِ پتہٕ کرو انشاءاللہ دارٮ۪ن، سیرٮ۪ن تہٕ دروازن ہُنٛد۔ تہٕ سیٖمٹھ تہِ آو، سیٚکھ تہِ آیہِ، دارِ تہِ آیہِ، دروازٕ تہِ آیہِ، تہٕ قریباً قریباً گوٚو گۄڈٕنیُک پور باتھ روٗمو بغٲر مکمل۔ گوٚوا؟ انشاءاللہ۔ وۄنۍ چھِ اتھ باتھ روٗم پانٛژھ شےٚ بناوٕنۍ، کیازِ اتہِ گژھن باتھ روٗم تہِ رٕتۍ پٲٹھۍ آسٕنۍ، ٹویلٹ تہِ رٕتۍ پٲٹھۍ آسٕنۍ۔ تتھ سوزہوکھ ایکسپرٹ انشاءاللہ العزیز، ییٚتہِ چھِ ذمہٕ دار تہِ تشریف فرما، تہٕ عرفان صٲب کرِ تتھ تہِ جمعہس پٮ۪ٹھ تھوڑا محنت رژھ کھنڈ۔ یہِ کرِ باتھ روٗمن ہُنٛد، باقٕے یُس زن روٗد، سُہ کرِ باتھ روٗمن ہُنٛد۔ بیٚیہِ تہِ آسہِ کانٛہہ یُس نہٕ وٕنکیٚنس موج کوٗر، ییٚمۍ نہٕ وٕنکیٚنس سۄنہٕ وَس آسہِ سوٗزمُت، یِم ماجہِ کورِ بوزان چھِ، تِم سوزن دوٗر اکھ سۄنہٕ وَس اکھ، تاکہِ باتھ روٗم تہِ گژھن مُکمل۔ تہٕ أسۍ گژھو انشاءاللہ، آز گوٚو اپریل، میَس منٛز کرو یہِ مُکمل تہٕ جوٗنس منٛز کرو أسۍ شفٹ انشاءاللہ العزیز۔ جوٗنس منٛز کرہوکھ أسۍ پنٕنۍ بچہِ شفٹ اتھ درسگاہس کُن انشاءاللہ۔ رب العالمین کٔرِن سارنٕے ہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنو آباد، خیر و برکتس اندر کٔرنو جاے۔